سلام علیک یا رسول، یا حبیب علیک صلوات، صلوات اللہ علیک صلوات۔ ہر دم ثنای جانان گوٚژھ میون کار آسُن، زٮ۪و گٔژھ تِژھٕے مےٚ آسٕنۍ، سُے اعتبار آسُن۔ یا نبی، یا رسول، علیک یا حبیب۔ آگاہ یُس شاہ تہِ میون کھسہِ ہے، سُہ تہِ گوٚژھ وَنُن نبی بس وسی ہے، مےٚ تی وَنٲنی دم بے شمار آسُن۔ یا نبی، یا رسول، علیک یا حبیب۔ دیدن تِژھے مۄکلہِ، دل گوٚژھ مدیٖنہٕ باسُن، مٔشِتٕے گژھُن پنُن پان، سُے زِ وِجار آسُن۔ یا نبی، یا رسول، علیک یا حبیب۔ سجدن بہٕ ما سمنکر انکار ما قیامن، دل یا مسجد کرِ ہے، بہٕ تہِ گوٚژھ سُہ یار آسُن۔ یا نبی، یا رسول، یا حبیب، علیک صلوات، صلوات اللہ علیک۔ مزلہٕ ووٚن نکیرن، ترٛٲوِن شۄنٛگِن یہِ موٚت میون، تھوٚکمُت چھُ پرٛٲرۍ پرٛٲرۍ، گوٚو داغدار آسُن۔ یا نبی، یا رسول، یا حبیب، صلوات۔ مشتاق نیرِ زُو دِتھ مُدیا گنڈِتھ ژےٚ روزی، اتھ چانہِ گردِ منٛز گوٚژھ میونُے مزار آسُن۔ یا نبی، یا حبیب، صلوات علیک، صلوات۔ علیک یا رسول اللہ وسلم علیک۔ چانہِ شہرُک ہوا سٮ۪ٹھاہ خۄش لوٚگُم، تتھ خۄدا چھُم گواہ سٮ۪ٹھاہ خۄش لوٚگُم۔ صلی اللہ علیک۔ روضۂ اطہر چھُم أچھن تل، صحنِ پاکُک فضا سٮ۪ٹھاہ خۄشی لوٚگُم۔ صلی اللہ علیک۔ معزز کیٛاہ چھِ سٲری پیغمبر، محمد مصطفیٰ سٮ۪ٹھاہ خۄشی لوٚگُم۔ صلی اللہ علیک۔ حض صدیق فاروق بیٚیہِ عثمان، علی المرتضیٰ سٮ۪ٹھاہ خۄشی لوٚگُم۔ صلی اللہ علیک۔ چانہِ عشقٕچ خبر بلالس پرٛژھم، دوٚپ بلالن سزا سٮ۪ٹھاہ خۄشی لوٚگُم۔ اللہ۔ اللہ وسلم علیک۔ شہ مرسلین چھِ زٕے نوٗرِ عین، شہید کربلا سٮ۪ٹھاہ خۄشی لوٚگُم۔ نعت خوانی کران چھُے الطاف حبیب کبریا، سٮ۪ٹھاہ خۄشی لوٚگُم۔ صلی اللہ وسلم۔ پروردگارا کر دٲدۍ لدن دادٮ۪ن شفا۔ اے اللہ کر مرض دارن مرضن شفا۔ یا اللہ یِم لا علاج ہسپتالن اندر بیمار تِمن کر شفا۔ یا اللہ یِم لا علاج گرن اندر مسلمان بیمار تِمن کر شفا۔ یا اللہ یِم یتھ علاقس اندر چھِ بیمار تِمن کر شفا۔ یا اللہ منگان چھی کُڈریو دادیو نِش دِ نجات۔ یا اللہ منگان چھی لا علاج بیماریو نِش نجات۔ یا اللہ یِم غریب کورِ مٲنٛزِ اتھٕ دٲرِتھ تِہُنٛد نکاح کر آسان۔ اے اللہ کورِ مالٮ۪ن کر پردٕ پوشی۔ یا اللہ عیال بارن کر یٲری۔ یا اللہ تنگ دستن کر یٲری۔ یا اللہ منگان چھی اتھٕ دٲرِتھ میانہِ خدایا یِہنٛدۍ نیک حاجت کر روا۔ یا اللہ یوٚت یِوَن وٲلۍ تھاوُکھ سلامت۔ خدایا یِہنٛدۍ خانہٕ کر آباد۔ ربا یہِ مسجد کرُن آباد۔ اَمِچ خدمت کرن وٲلۍ کرُکھ آباد۔ یتھ لول برن وٲلۍ کرُکھ آباد۔ میانہِ ربا مزوٗر پیشن کر یٲری۔ نان گارن کر یٲری۔ زمیٖندارن کر یٲری۔ ڈرائیور پیشن کر یٲری۔ ملٲزم پیشن کر یٲری۔ میانہِ خدایا منگان چھی حلال رزق کر عطا۔ یا اللہ علم ظاہری کر عطا۔ یا اللہ علم باطنی کر عطا۔ اے مولائے کائنات منگان چھی اسہِ کر گۄنہن مغفرت۔ یا اللہ از کر سانٮ۪ن عیبن پردٕ۔ یا اللہ اسہِ دِ ٲخرتٕچ فکر کرنُک۔ خدایا ٲخرتٕچ فکر کرنُک۔ خدایا ٲخرتُک غم کر عطا۔ ٲخرتُک محبت کر عطا۔ قبرِ ہٕنٛز دِ تیٲری کرنُک توفیق۔ قبرِ ہٕنٛدۍ منازل کٔرزِ سہل تاس۔ خدایا روزِ محشر چہِ گرمی نِش دِزِ نجات۔ اے اللہ یِمو مےٚ ذمہٕ دٲری تھٲو تِہنٛدِ خانہٕ کر آباد۔ ربا یِم کورِ مٲلۍ میانہِ ربا گوٚبرن ہُنٛد چھُکھ تما تِمن ہاو گوٚبرٕ بہار۔ اے ربا یِم گوٚبرٕ مٲلۍ کورِ ہُنٛد چھُکھ تما تِمن ہاو کورٮ۪ن ہُنٛد۔ خدایا یِمن نہٕ کِہیٖنۍ تِمن دِ رٕتۍ اولاد۔ میانہِ ربا یِم مےٚ زیرِ نظر خدایا تِمن سوز رٕتۍ اولاد۔ خدایا، میون پیر و مرشد تھوک سلامت، میٲنۍ والدین تھوک سلامت۔ خدایا، تِمن کر شفای کاملہ۔ اے اللہ، تِمن کر شفای عاجلہ۔ میٲنۍ مولا، میٲنۍ برادر سلامت، تِہنٛدٮ۪ن کاروبارن کر برکت۔ اے اللہ، تِہنٛدِس رزقس کر برکت۔ خدایا، یہِ مسجد کرُن آباد۔ ربا، یہِ علاقہٕ کرُن آباد۔ خدایا، اسہِ تھو خوش تہٕ خوشحال۔ مولا، یہِ مسجد یِمو تعمیٖر کرنس منٛز قدمے درمے سخنے مدد تہٕ معاونت کوٚر، میانہِ ربا، منگان چھی تِہنٛدِ خانہٕ کر آباد۔ ربا، تِہنٛدِ گرٕ کر آباد۔ ربا، ییٚمہِ مسجد ہُنٛد امام صٲب تھاوُن سلامت، منتظمین تھاوُکھ سلامت۔ ربا، یہِ چھُ کورِ مول، سورِ سامان کرُس۔ خدایا، أہنٛدِس رزقس تہِ کر برکت، أہنٛزن کورٮ۪ن تہِ کر اصلُک ہدایت، سانٮ۪ن کورٮ۪ن تہِ کر اصلُک ہدایت۔ خدایا، منگان چھی سانٮ۪ن کارن تہِ کر برکت۔ ربا، حرام کھٮ۪ن نِش دِ نجات۔ ربا، حرام نِش دِ نجات۔ ربا، حرام نِش دِ نجات۔ سوٗد خوری نِش دِ نجات۔ پروردگار عالمین، حلال روزی کر عطا، حلال روزی کر عطا، پاک رزق کر عطا، طیب رزق کر عطا۔ خدایا، علم ظاہری کر عطا، عمل کرنُک دِ توفیق۔ خدایا، علمس سۭتۍ سۭتۍ دِ عمل کرنُک توفیق، اسہِ دِ سُلہِ وۄتھنُک توفیق، اسہِ دِ قرآن پرنُک توفیق۔ سانٮ۪ن بچن کر اصلُک ہدایت، ییٚمہِ علاقہٕ کٮ۪ن ارواحن کر مغفرت۔ وُنیُک تام یِم گُزریمٕتۍ میٲنۍ حق ہمساے، رشتہٕ دار، یار دوست، ییٚمہِ علاقہٕ منٛز میانہِ ربا، تِمن کر مغفرت۔ ربا، تِمن کر لرِ لرِ جنت عطا۔ سانٮ۪ن امواتن سان، ییٚمہِ جماعت کٮ۪ن ارواحن سان، خدایا، میانٮ۪ن حق ہمساین سان، رشتہٕ دارن، یارن، دوستن سان واتناوُکھ سانہِ طرفہٕ من جملہ سورہ صلوات۔